Adamo tuk kano vuzit, cga fil kiazi chukruzit. Kiazi? Yenas gatsana, gatsan maatsan. Mandan hun khotr tagdav karan walo, miskinin hun khotr tagdav karan walo. Chaashay khosh khabri bozanamuz, Muhammad Rasulullah sallallahu alayhi wa sallam. Namaya manushi salab lakhan zanti shukaran jahad fi sabilillah. Mandan hun khotr miskinin hun khotr tagdav shuna karan, sai shuna karan. Ajru salab chus tuti yut mujahidin shu. Tad ajru salab as maate ka? Mujahidin sin des ajru salab as manu kilchuk umri rozun, rozdar umri rozun. تحجد گولا یوز یتن بغوصوز همیش مجاهد اسم جهاد لبن انو عجر لبن پنیس نام اعمال این پیس بیل اللہ پرن زو قربان کرن ساوت کشمیر شو زیاده پاهم انو کونکن ستارگت تحراو نیون پتیمن کینسن رتن اندر که دویتر همین گلال قبول کرد پنگ اسوین کتاب سنت چی آزادی هم بحار از دین ظلمست ظلمست نش نجات ایم انسانین فضلنین دوین کرین پنین حفاظت پروردگار ایمو زود یتیمن کرین ایم لحدات اللہ حد پنی دربار کرو آمین یا رب العالمین تیمن فیملیزن سیچ جمعیت عبیدی جمہ کشمیر مکمل مکمل تعاون مکمل تعزیت مکمل ہمدردی تیتھائی پوٹ تھاوانی پوٹ باقی شتھا یشون دهی او زخم، ی زخم چو سریسی ملت است، از زخمش چو مرهم کارنول، زادی زن جلالی حضرت الله، و همه بهت دخ هو راه هه که همارا مستقبل هم سه چینا جا راه هه، سون مستقبل تو اسنی چین نه، یم پات سانی بچر پات، اش بچر سکول پات کرد، یمون دکل وراثت گذشت، یمون دکل وراثت گذشت. ہمیں آپ جیسے ہونہار بچوں پہ لڑکوں پہ نوجوانوں پہ اب نظریں جمعی ہوئی ہیں اشتہی پہ ہمیں نوجوانوں کے سنوش کرن ذات حضور جلال حضرت اللہ جل شانہ فرمو کہ یوسیمن مسکینن ہن خطر یوسیمن منڈن ہن خطر کیا چھو سائی کارن اجر سواب چھو تیم اسلام اعمال اس لکھنیون مجاہد فی سبیل اللہ سن میں گیا مجاہد فی سبیل اللہ آز پڑھو اس انشاءاللہ العزیز یک ماہ رمضان اس ترالی یک خود اس پتی من ماہ رمضان اندر گئی پائے قیام اللہ یلتکارو کارونا انشاءاللہ مگر یوسی مانڈن ہم خطر مسکیلن ہم خطر سائی کارنو مثالاً اکلے کوئی نام اعمال اس زیتیو تا سواب یو تا مجوہد فی سبیل اللہ اس بیلے کوئی نام اعمال اس من چوچک ہمیش روزدار چوچک ہمیش قیام اللہ یلتکارو جوان ہے اگر جوان اس کن ساتھ سیارہ اس گیسے ہیں ہم اس گیسے ہیں تنقید کرو کیا ہے یہ اسلام چو حکمت دین اسلام چو جوان سے جوانی ہونتے خیال تھومت بعد اوقات اندر ہے کہ سستی گیسے پت پت گیسے مارو مگر گبری میں چھ الحمدللہ زانن یہ مردان اس میں وہ تھی انسان پچھ امسندس پرک کنی قدم اس پت نظر چون صبح یی وشن تو شکا مسجد مس چون عشاء یی وشن تو شکا مسجد مس اگر چو دی اوسو افطار ویز گڈن سگریٹ چنول تیلی چون بیت المال چلاون چون زیاد لوکن میچان چگے سگن سگریٹ چنول اسون کی چگے سگن مت خان بل کی چو قسمس دم تو جی وجی کنول اسن نا اتگے سفار خاص الگے حرام چونو گنا چون لیکن کرکٹ میچ گندن اگر شرط بغیر گندو پنن باڈی بنانے خاطر یہ کچھ اسلام ونمو کیم تیر اندازی ہیش پاکی انگوڑ سواری ہیش امیشن اسلام دپن یہ ترائیزی میں کیے تیر اندازی ہیشت یہ مہارت تھائیزی قائم گوڑ سواری ہیشت یہ مہارت تھائیزی قائم ان خاطر چھ اسلام قبارن اسلام چھونا المومن القوی خیر و احب الاللہ من المومن الضعیف فرموخ یس طاقتور مومن چھو یس سرمایہ دار مومن چھو یس صحت مند مومن چھو دشوئی چاہے سرمایہ آسی چاہے صحت آسی یہ چھو کھور سندر تو محبوب بنسبت ضعیف مومن سن خود دشمنی چھو من چھو کھو
مگر یس طاقتور صحت مند یمس اللہ تعالیٰ ہن آسود حلش عطا کرمز یہ زیادہ پہن مت لوگ در دربار حضرت اللہ جل شانہ ہو جل ذکر ہو تو مگر نہ صحت پوشن وال تو نہ دولت پوشن وال اوے فرمو محمد رسول اللہ ان نعمتان مقبول فیہما کثیر من الناس ماہ رمضان اس کے لیے استغفار اسی صحت ربن کرم عطا من چلو کرو کھاندار کے بوسس پوشا ولی پر سفا آزاد بن کو باپ سب کے رٹائر منچ غریب بوجھ تو تھوڑا پھیکن بیٹھ انسان شو فکر تارن یل گارچ بوجھ پھیکن پٹ ایت گسن پت کو تش انسانس زن تہ باسن بہ گوس آور زیادہ پہن اوے فرمو فرصت غنیمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ان جوانن ون فرصت چھ ربن دسمس ون چھکن گاری ذمہ داری ایت کی مل گھن خوش گھن ات فرصت دسندر اگر یم بیت المال پن دہل تو پن روتن صرف کرن اگر یم علم کس یت معاملس اندر پن دہل تو پن روتن صرف کرن ماہ رمضان آو اڑ سوچن دپن اس کروا یت ماہ رمضانس اندر حلو فیملی پیش فیرین پیش اس کروا پھلن خزر پیش پستن خزر بشوس نہ خلاف یتن دپ بس کھان اگر میون گری یو تت آس پن بسات مطابق بس خلاف تو فیملی دروا حلو تو دیوا یمن پھیری تو دیوا یمن مختلف یم زن نعمت اللہ تعالیٰ دین اس پنس اہل و عیالس رت نعمت کھانا توفی امین یا رب العالمین مگر اس ذمہ داری ثکرک یہ کہ بکس اوٹن ثکرک یہ سنس کہ بکس افطار خاطر خزر ان مگر اش فکر مے خون مت مدرسۃ البنات ضلع جمعیت کے وسادت یم خون مت مہد العلم حلق جمعیت کے وسادت یم خون مت دار الخیریہ حلق جمعیت کے وسادت اش خون مت اش پروگرام اس خول مسافر خان مے از کی پٹ فکر اگر اللہ تعالیٰ بچائن ہڑتال گو اگر حالات گئی اللہ تعالیٰ بچائن ان ٹوڑ اس کیا کرو اگر یہ فکر چونس میں چش اگر یہ فکر چونس جوانس یہ مبارک کیا محمد رسول اللہ صلی اللہ علیہ وسلم ہو کر بیان صحت اندر تو فرصت اندر گبر مین تھوزو کت یاد مومن تو تھوزو کت یاد امام بخاری کتاب الجنازہ اندر فرصت اندر تو صحت اندر یس دین آس پکار امس عبادت کر ون گو یہ مسافر کن سات یا گو بیمار اللہ تعالیٰ سوزن بیمار شفا یم محل کن بیمار شفا یم مجلس ہندن بیمار شفا یم محل کن واتن مغفرت یم ملت کن واتن مغفرت امین یا رب العالمین ان چھ صحت اندر تو فرصت اندر عبادت کر ون امس حضور پیش شش بوزن محمد رسول اللہ صلی اللہ علیہ وسلم یا چھ یہ مسافر یا چھ یہ بیمار ونکس چھ صحت صحتس من کیا کم بیت المال چلاو ام خطر تقدم کر علمی مدارس کھول انسٹیٹیوٹ اسٹیبلش کر مگر اللہ تعالیٰ بچوئن یہ پیو بیمار کھا انسان نہ ہیکم نماز پڑھت نہ ہیکم بیت المال چلائت نہ ہیکم کھا علمی انسٹیٹیوٹ چلائت ون کیا کر امسال وزر پیش فرشتن ون فرشتو صحت پیریڈ کرو چیک فرصت پیریڈ کرو خنبل کس مسلمان چل اسلام آباد کس مسلمان چل یل یہ بیمار پینوس یل امس قدر حائل یہ نیوس یہ کیا وس کرن ونکس آو سفر حائل ونکس آئی بیماری حائل امس شن وضو کرنک طاقت امس شن رکو کرنک طاقت امس شن سجد کرنک طاقت رب کائنات چھ زانن عالم الغیب و شہادت تمس چھ معلوم یہ اس فرصت اندر صحت مندی اندر عبادت کرن یہ اس میانس دینس سادن وول بنن خوش خبری بوزن محمد رسول اللہ صلی اللہ علیہ وسلم صحت اللہ تعالیٰ سندس عبادت من گزار والا فرصت اللہ تعالیٰ سندس عبادت من گزار والا عذر پیش ان بچی سے نہ کرنے عبادت لکھن نامے اعمالس پروردگار سو شیٹو ورو دیت بیت المال ہیکھا چلو
ژٕ ستھوٗر وٲتِتھ یہِ انسٹِچوٗٹ ہیٚکہِ ہا چلٲیِتھ یا نہ ہیٚکہِ ہا چلٲیِتھ، مگر ییٚلہِ صحتہٕ کِس پیٖریڈس اندر چھُ تھوٚمُت اسلام خٲطرٕ پنُن صحت جٲری سٲری فرصت تھٲومٕژ اسلام خٲطرٕ آیہِ تن حضوٗر پیش یِنہٕ پتہٕ چھِ نامے اعمالس نہ لیکھنے لیکھ نہ کرنے لیکھن بیت المال چلاون والٮ۪ن منٛز پروردگار، علم پھہلاون والٮ۪ن منٛز ذاتِ ذوالجلال حضرت اللہ. ماہ رمضان آو أسۍ کرو تہیا کروا، أسۍ کرو تہیا، حلقہٕ جمعیت تہِ کرہون آباد، حلقہٕ جمعیت تہِ کرہون آباد، زِل جمعیت چھِ لۄکٹی پہم سۭتۍ کرون، کرو نا کرو نا، ساڑ باہ ساس چھُ دۄہس مدرسۃ البناتس خرٕچ، کۭتیاہ چھِس؟ ساڑ باہ ساس ٹچِنگ تُرٛواہ ساس، یہِ کوٗتاہ گوٚو رٮ۪تس؟ مےٚ چھُنہٕ حِساب اوسمُت پۄختہٕ، تُہی کٔرِو پانے تُرٛواہ ضربِ باہ، یہِ چھُ مدرسۃ البناتس خرچہِ، اگر یہِ اڑوتہِ پیوٚو اللہ بچٲے، اگر یہِ اڑوتہِ پیوٚو باقٕے اِدارٕ چھِ دَپان أسۍ کَرو ماہِ رمضان یِنہٕ برونٛٹھٕے چھُٹی، اَسہِ تھوٚو کرٛایٹیریا کَم از کَم گۄڈنیُک اشر گُزارو أسۍ مدرسۃ البناتس منٛز، پنٛنٮ۪ن بچین دِوان کَرو عادت، دَپو اگرچہِ مسجِدِ منٛز تُہنٛدِ تراوی ہُنٛد انتظام چھُنہٕ مِلتس وٕنہِ حظ، الحمدللہ یتھ جماعتس چھُ یہِ تُرے امتیاز، ییٚمہِ جماعت نہٕ یہِ ہٲو مستوٗراتن مسجِد کُن وتھ، لُکن خۄش گژھِ ہا یا نہ گژھِ ہا، لیکِن دُنیا جانتی ہے مسجِد کُن وتھ ہاونہٕ پتہٕ کۄس وتھ ہٲو سانٮ۪ن کورٮ۪ن تہٕ سانٮ۪ن ماجن پرور، سۄ وتھ چھِ صراط مستقیٖمٕچ وتھ، سۄ وتھ چھِ ہدایتٕچ وتھ، سۄ وتھ چھِ کامیٲبی ہِنٛز وتھ، سۄ وتھ چھِ کامرٲنی ہِنٛز وتھ، اور ییٚمہِ جماعتن چھُ یہِ تہیا کوٚرمُت أسۍ دِمہون اُمتس سموج تہٕ سکوٗر، یۄس سداہ ؤرشہِ پٮ۪ٹھٕے آسہِ تہجُد گُزار، یۄس اردہ ؤرشہِ پٮ۪ٹھٕے آسہِ تہجُد گُزار، مےٚ اوٚن کا باپ جیسا، میری اپنی بھی بیٹی ہے اور یہ دو سو بیٹیاں میری بیٹیاں ہے نا، چھِ نا میانہِ کورِ، لطیٖف صٲبنہِ کورِ، شوکت صٲبنہِ کورِ، مُظفر صٲبنہِ کورِ، یُس تتہِ نگران اشرف صٲب، اشرف صٲبنہِ کورِ چھےٚ نا، مےٚ چھُ پرٛٮ۪تھ دۄہ پیٚوان اِنٹروڈکشن کرُن، اللہ تعالیٰ چھُ یتھ کٲٹھۍ گوا مسجِد منٛز چھُس، تِمن چھُ باسان مےٚ چھُ لطیٖف صٲب وَنان ژٕ حظ درٛکھ نیٚبرٕے، تِمن گوٚو ہتک، تِمو دوٚپ اَسہِ اوس مول آمُت سرپرست آمُت یہِ ژاو نہٕ اندر کینٛہہ، کُنہِ ساتہٕ چھےٚ نہ فرصتٕے آسان، چھےٚ نہ فرصتٕے آسان، مگر مےٚ چھُ واریاہ خوشی ہُنٛد پوش یِوان ییٚلہِ بہٕ پتہٕ اگر چھُس آسان، پتہٕ چھُس بہٕ تِمن اسان اسان پرٛژھان غبر میون ؤنِو یتھ معاملس منٛز، ؤنِو یتھ معاملس اندر، اور مجھے اطمینان حاصل ہے کہِ سٲنۍ اُستاد چھِ محنت کران، سون اِدارٕ چھُ پننِس منزلہِ مقصوٗدس کُن راوان تہٕ دوا، مگر مےٚ کیازِ پیٚوان پرٛٮ۪تھ دۄہ تِمن پرٛٮ۪تھ کُنہِ کمرس منٛز پرٛژھُن، مےٚ چھُنہٕ وُنہِ پتہٕے اکھ ؤری سواد ؤری گژھنہٕ پتہٕ، مےٚ چھنہٕ پتہٕے کۄس کوٗر کتہِ چھِ، پرٛٮ۪تھ دۄہ چھُ مےٚ پیٚوان تِمن ونُن گوٚبرو ژٕ کتہِ چھُکھ روزان، گوٚبرو ژےٚ کیاہ چھُے ناو، بے دوقاتن اندر چھِ تِم اسُن تراوان، نہ حظ سر تِم چھِ اسہِ تہِ ونان سر نہ حظ ژٕے چھُکھ اسہِ دۄہے پرٛژھان، ہیٚو میانیو گوٚبرو ہے مےٚ نہ حظ چھِ یہِ پتہ، بہٕ چھُسکھ تِم جوٗنس منٛز تہِ وٕچھان پھیرن لٲگِتھ، جُلیس منٛز تہِ وٕچھان پھیرن لٲگِتھ، ییٚلہِ باقٕے کورِ چھِ پننِس فِراقس نوٚرٕ تھاوان کتھنس پھیٚکِس تام، اَمہِ ساتہٕ چھِ یہِ مدرس یِم محد العلم سکوٗر دِوان، یِم جوٗنس اندر تہِ چھِنہٕ پننِس کپرس تہٕ پننِس پردس سۭتۍ تہٕ پننِس سیرتس سۭتۍ کمپرومایز کران، تۄہہِ چھا سادُن حق کِنہٕ نہٕ، سادُن چھا حق، سادُن چھُ حق، اکھ گوٚو کہِ زکات سُہ چھُ تۄہہِ حق، تتھ ہیٚکہِ نہٕ تۄہہِ کٕہٕنۍ اِنکار کٔرِتھ، تتھ چھُ وننہٕ آمُت خُذ مِن اموالِہِم صدقہ، اُن سا لے لیجیے، اگر طاقت ہو تو چھین کے لے لیجیے، اگر اسلامس طاقت آسہِ تو اسلام کو یہ حق حاصل ہے کہ وہ آپ کو حساب کر کے پائی پائی لے سکتا ہے، جس طرح ابوبکر صدیق نے اعلان کیا، یُس نمازِ تہٕ زکاتس فرق کرِ تٔمِس سۭتۍ کرِ اعلان جنگ، ابوبکر صدیق رضی اللہ تعالیٰ عنہ، تادی ٲسۍ أسۍ جمعیت احمدی جموں کشمیر کِس صدر دفترس پٮ۪ٹھ، قول پوٚر غالبن ابو دردا سُنٛد رضی اللہ تعالیٰ عنہ، ڈاکٹر عبداللطیف الکندی صٲبن فرمووُکھ تٔمۍ سٕنٛز نمازٕے چھنہٕ ییٚمِس نِش نہٕ زکات آسہِ، نمازٕے چھَس نہٕ قبوٗل یُس نہٕ زکات دِنہٕ وول آسہِ،
اگو زکات چھ پھل بیا گو تہ بنو پن ذہن یہ جماعت چھ ون تیر دون روپین ہز ممبر شپ ٹو تو یم جماعت اہداف گھن پور دون روپین ہز ممبر شپ سی یت جماعت ہفتس من چانن پانچن ہتن ہن ضرورت یت جماعت پندہن دہن من چانہ ساس ضرورت یت جماعت رتس من چانن پن ساسن ہن ضرورت یت ز پن گھر خاطر چھ ہفتس اندر تروہ ساس تو چودہ ساس خرچاؤن خاطر تیار یت جماعت کم از کم یم اس ٹارگیٹ کم از کم اکس رتس اندر اک ساس روپیے چون اس خرچ چون اس ونکس اتی ضرورت ثکس امہ خاطر تیار اب گو مل بات کچھ یت حلقس اندر یس کم سان خاطر انتہائی زیادہ قابل فخر بیا گو کہ من حصول جماعت یس زن کم تک کن تہ دون توجہ اس کے پاس تھو ذہن بنائت حساب تھو کر اور ان بچن کرو حوصلہ افزائی یم ادارہ چلان والن کرو حوصلہ افزائی اللہ تعالیٰ کرس پنس رحم و کرم اندر جائے پنس فضل و احسانس اندر کر جائے یمو یمو امہ خاطر تقدو کرم تھی دور ہک مستحق اش حق بنان اس کرو تہند خاطر ہر لمحہ دعا کیا اس اسلام ونان من لم یشکر الناس لم یشکر اللہ اس نے لکن ہند بن شکر گزار سہ ہوں اللہ تعالیٰ سند شکر گزار بن کیس تہو خاص یت علاقس اندر پن تاریخ رقم کرمت یہ سلسل سوری جمعیت اہل حدیث جموں کشمیر اطمینان قلب حاصل گومت کر تم خاطر اہ یہ بنیاد ترامز ان بنیاد تراون والن اندر یت مسجد اندر اسمت خطیب محترم شیخ غلام رسول رحمت اللہ علیہ اللہ تعالیٰ کرنس جنت اندر جائے رب العالمین کرنس کروٹ کروٹ جنت اندر جائے امہ بغیر تم باقی امام یت مسجد اندر یا یت علاقس اندر ونیک تامت رود مت تو گزرمت اللہ تعالیٰ کرن تہذ قبر پرنور تہذ رحت کر پرنور حاجی حبیب اللہ صوفی و فیاض احمد صوفی تمو ات سلسلس اندر انتہائی زیادہ یتنس یہ پوش یہ باغ سگنانس اندر کام کرمت یا حاجی عبدالرحمان دین حاجی ولی محمد دین حاجی عبدالغنی حکیم و اہلیہ عبدالحمید دین عبدالمجید دین منظور احمد دین و اہلیہ محمد خلیل وانی و فرزندان غلام احمد حجان و اہلیہ امبرجو عادل جو نندا و اہلیہ عبدالرحمٰن نندا و اہلیہ محمد شابان نندا و اہلیہ یمو امہ خاطر تقدو کرم اہلیہ محمد خلیل حکیم غلام نبی ڈار ماسٹر محمد سلطان ڈار باپت دعائی مغفرت اہلیہ حاجی عبدالغنی صوفی بادار کھنبل اہلیہ عبدالمجید ڈکرو بادار کھنبل فرزند ریاض احمد کٹو ہرناگ حاجی محمد سلطان ڈار ہرناگ اہلیہ غلام قادر میر نندا پورہ حاجی گل محمد صوفی تو دعائی شفا خاطر محترم محمد شفیع کٹو ہرناگ یم زیر علاج سکھ اندر ونکس امس بیمار سان کر باقی بیمارن تھی شفا شفا وجل دعائے شفا راجا بوبا بیوا محمد سلطان حجام اللہ تعالیٰ کر ماج تھی شفا قمل شفا وجل کرس محمد یوسف را ان تر شفا قمل شفا وجل باپت دعا شفا خیر برکت ہاتھ روپی باپت دعا شفا خیر برکت ہاتھ روپی باپت دعائے شفا بدری نور محمد وغیرہ ہاتھ روپی دعائے شفا باپت والدہ راجا بیگم ہاتھ روپی دعائے شفا و خیر برکت بدری نور محمد صوفی ہاتھ روپی یہ امہ خاطر ونکس نظران سوزمت اللہ تعالیٰ کر ساتھ بیمار شفا شفا وجل کر خطا آشف حسین وغیرہ صاحب یہ خطر دعائی شفا غلام الدین بخ صاحب مات یہ خطر دعائی مغفرت اللہ تعالیٰ کر سارے امواتن مغفرت یم زانہ تمہن تر مغفرت یم نہ زانہ تمہن تر مغفرت اللہ تعالیٰ ہن تہہ تو مے وعدہ کورمت یل یت دینس سادن ول بنو تیل اہس اللہ تعالیٰ یہ وعدہ کرن کہ مے گیو یہ اتھی تو ات سر بہ اقتدام سہ گو کہ اس یہ پن شکم ات یہ حس کن کن تو پلس کن لاگن وول یم دینس سوت پتہ صبح رب کائنات فاروق عظم سندس زمانس اندر بنو یہ اکہ علاقہ گورنر اکہ علاقہ گورنر بنو پروردگار یل تہ آز کرو ان شاء اللہ عزیز تحیہ نیت کرو کہ بہ بن دینس سادن وول تہ وعدہ کورمت رب کائنات آگو کہ تہ اس ون عالم دین سمجھا کہ ات کتہ فواہد مختصر تو جامع سمجھو تھی اش ربن فرمومت فیدائفہ لہ اضعاف کثیرہ سورہ بکر کس آیت کریمہ اندر یل ژ مے دن وول بنک یعنی رب کائنات ات ون آمت واپس دمے بہ تیوتہ ات چھ کہین حد مقرر کر آمت اللہ تعالیٰ سن کتاب ہند ذریعہ چانہ روپیے ہک بڑھت رب اکس روپیے بدل ہکی ست لچھ تام ست کروڑ تام اللہ تعالیٰ بدل ادا
اگر یہی کردار تھی وچو باقی نش تم پنس ادارس یور گھن ہیت تم پنس ادارس یور گھن ہیت اخ نفر ادار چلان یت ادارس خرچ رتس لچھن مز آت جماعت ورکرس یور اسلام آباد اندر ساسن مز اپس ما ون اپس ون پوز ون ساسن من یت جماعت ساسن مز ورکر آت جماعت گھا پریشانی لاحق آماعت گھا پریشانی لاحق آہ ہرتالس مز پنس نیچیس ووت بہ دے فیس سہ تل ات تھوڑ یم پنس نیچیس آس ووت بہ دے فیس بس یہ مثال پن جماعت ہرتال آرفیو آالات سموت یا حالات انٹوڑ اللہ تعالیٰ ہین امن بہار شانتی ہند بہار یہ پوز بنچن شرم محسوس کرتین حالات مز تاجرس برہ کن گھنس یم ستوہ دہ آتس من ہرتال مگر ضلع اسلام آباد کیوں مسلمان آج ضلع شپین صدر محترم ون مرکزی جمعیت احلدیث جموں کشمیر کے صدر دفتر پہ دکن اگر میں پروس پانچ لچھ یا شہ لچھ دت مے زکات صدر محترم دن ہمت تو حوصلہ بہ ون یت کتہ وتن تھود حوصلہ دن دن ثن شکن ازن دپن شپینس ان دہ ترہن دہن من ستوہ دہ بند پوز ستوہ دہ آیا بند دے ستوہ دہ بجائے اگر ستوہ ورین بند روزے ٹھیک پن شلس ٹھیک صدر ضلع وعدہ کر مے شہ لچھ پیتن بچت ان یا کن پیتن ان ٹھیک پن شہ لچھ رٹن ان شاء اللہ امس کچھ احمد وے صدر جمعیت کچھ احمد وے اگر یہ ون بہ کھنبلس مز کتہ گھن کھڑا دپن اتاز مولوی صاحب ہرتال روزتن یا نت روزتن یل روزتن یا مت روزتن مے دار الخری پکڑا مے مدرس بنا پکڑا تلس کتہ دپن اچھ پکڑا ات تلن تھوت سوری ان شاء اللہ ان شاء اللہ ہرتال گھیا نہ گھس گو منگو ربس دپہ حالات تبدیل کرن ات پہ انسان ہند دل پھرن وول اتھے پہ حالات پہ ثی قدرت تھان وول یہ دک زد قومس زخم ٹھیک زخمن مرحم کرن وول اس تش آش سان تو امید سان ماتحتل اسباب آنے کن چانن بندن برہ کن گھان حلم دیت چون دین پروپوگیٹ کرنے خاطر چانس دینس پھیلاؤ دن خاطر اے عرش والے کرکھ نا کم سی برکت کرکھ نا نر مدولن یاری تاجر پیشن یاری ملازم پیشن یاری نانگارن یاری زمیندارن یاری چانس دین سادن ول پروردگار کم سی کرو خال پروردگار پن ڈیر کرو سیر پروردگار تیوت سوزک گھ تھکن دون پروردگار تیوت سوزک گھ تھکن دون پروردگار سن حلم تر یہند حلم تر سن چند تر یہند چند تر سان جمعیات کر پن تعیح یہ گرن کر پن تعیح یہ کاروبارس کر پن تعیح پروردگار یہندس تجارتس کر پن تعیح والدین گزرے مت مال ماجہ گزرے مت انگ اشنا گزرے مت لڑ لڑ کر جنت اندر جائے لڑ لڑ کر رحمت اندر جائے ہمو یت علاقس یہ شوبن شوبن ہندس عیالس شوبن ہندس ایمانس شوبن ہندس آخرتس پروردگار یم کر دنیا اندر تہ سرخ رو آخرت اندر تہ سرخ رو ان کر دنیا مز عزت عطا آخرت مز عزت عطا پروردگار کر یت پریشانی ہند عدالت کر عالم برزخس اندر
کامیاب، سانی والدین کرو کامیاب، سانی اولاد کرو کامیاب، منن وول کرو کامیاب، بوزن وول کرو کامیاب. اگر جذباتن اندر مین کت کن سات آسی کان تیز آسن بشوس ریشس تھپ کر تہ تی معافی منگن، علماءن تی معافی منگن، اللہ تعالی سن خطر ازو درگزر کرن. کن سات چھ سکت تی زبان نیرن یمک پت بعد اوقاتن اندر چھ گل تو شکو پن سامی ان پن خیر خا کرن، مگر یہ جذبس تحت آسن قوتس تحت آسن تو اشارس تحت آسن تو یہ کنسی تنقید یا تنقیس مطلوب آسن صرف یم خطر تاکہ اللہ تعالی کر تہ تی دین دنیا آباد مت کر دین دنیا آباد بش تہند جذبہ اشارس بی اک پھر سلام پیش کر تہند جذبہ اخوتس بی اک پھر سلام پیش کر دہن دہن روز مدرسۃ البنات یل دہن دہن چس افطار تک انتظام کرم مگر بوش کہ دہن دہن اندر کس آس پنس عیال سیت سیت امی عیال تہ خیال تھا آز حس گئی مین اختیاری پگہ حس گئی مین اختیاری اللہ تعالیٰ کرن دین دنیا آباد و آخر تعالیٰ الحمد للہ رب العالمین بچی کی صحت یابی کے لیے نامعلوم فرد نے 200 روپیہ پیش کیے امس سانی بچی کے لیے شفا کامل عطا شفا اجل کرنے ساتھ. السلام علیکم ورحمۃ اللہ وبرکاتہ. مہربانی کر کے صحابہ کا نام کا اظہار کر دیں. یہ ابو ہریرہ رضی اللہ تعالیٰ عنہ یہ زن امس سات پلس کن.